اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ درجہ ٲٹھمیں، سبق گیہوں کا دانہ، موضوع سوالات و جواب۔ پیارے بچو، أسۍ ٲسۍ راتھ بیٚیہِ دۄہ یہِ لیسن پران، راتھ کٔرۍ اَسہِ اَمہِ لیسنٕکۍ أڑۍ سوال تہٕ بیٚیہِ کٔرۍ اَمِکۍ الفاظ معنی جملہٕ۔ اور آز چھِ اَمی لیسنٕکۍ کینٛہہ سوال مزید اَسہِ۔ گۄڈٕنیُکُے سوال چھُ، آج کے انسان کی زندگی دکھ بھری کیوں ہے؟ یعنی یُس أزیُک اِنسان چھُ، أمۍ سٕنٛز زندگی کیٛازِ چھِ دُکھ بھری، یہِ کیٛازِ چھُ منتشر، یہِ کیٛازِ چھُنہٕ مطمئن؟ آج کے انسان کی زندگی دکھ بھری ہے، اس کی وجہ یہ، اَمیُک وجہ چھُ یہِ کہ آج کا انسان اپنی کمائی پر مطمئن ہے۔ یعنی اِنسان یُس تہِ آز کانٛہہ کٲم، کانٛہہ کارٕبار کران چھُ، کانٛہہ مُلٲزمت کران، کانٛہہ چیٖز کران چھُ، سُہ چھُنہٕ پننہِ کمایہِ پٮ۪ٹھ واریاہ زینان تہِ مطمئن کینٛہہ۔ کیٛازِ؟ بلکہ اپنے ہمسائے کی دولت کی طرف لچائی ہوئی نظر سے دیکھتا ہے۔ یعنی تَس أزکِس اِنسان سٕنٛز نظر خٲلی ہمسایَس پٮ۪ٹھ۔ أمۍ کیٛاہ کوٚر، أمۍ کوٗتاہ اوٚن، أمۍ کوٗتاہ زیوٗن۔ پرانے زمانے میں انسان کو اپنی کمائی پر مطمئن اطمینان تھا۔ یعنی پرٛٲنۍ لُکھ ٲسۍ، تِم ٲسۍ کم یا زیادٕ زینان، تِم ٲسۍ پننہِ کمایہِ پٮ۪ٹھ واریاہ مطمئن۔ یہِ اوس اَمہِ سوالُک جواب، آج کے انسان کی زندگی دکھ بھری کیوں ہے۔ اَمہِ پتہٕ سوال اَسہِ، گیہوں ہمارے لیے کیوں ضروری ہے؟ ہم اچھے گیہوں کیسے اگا سکتے ہیں؟ یعنی گیہوں کٕنُن کیٛازِ سانہِ خٲطرٕ ضروٗری؟ اَسہِ کِتھ کٔنۍ پَزِ اَصٕل فصل اَمیُک حٲصِل کَرُن؟ گیہوں طاقتور غذا، یُس یہِ گیہوں چھُ، کٕنٕک چھُ طاقتور غذا۔ اور اس کی کاشت عام طور سے، اَمِچ کاشت عام پٲٹھۍ زیادٕ چھِ گژھان اَمِچ پنجابَس سٹیٹَن منٛز۔ ہم اس کی روٹی بنا کر کھاتے ہیں، یہِ چھِ یِوان پیٖسنہٕ تہٕ پَتہٕ چھِ یِوان اَتھ ژوٚٹ بَناونہٕ۔ ہمیں چاہیے کہ ہم اپنے کھیت میں اچھے گیہوں کے بیج بوئیں تاکہ اصل فصل حاصل کریں۔ یعنی اَسہِ پَزِ اَمیُک پیداوار پننِس زٔمیٖنَس منٛز پانَے بَناوُن، ییٚمہِ کہِ ذٔریعہٕ اَسہِ مِلاوٹہٕ بغٲر اَمیُک فصل، اَمیُک اوٹ ہیٚکہِ حٲصِل سَپدِتھ۔ بیٛاکھ سوال، خالی جگہوں کو پر کیجیے۔ غور سے دیکھا تو معلوم ہوا کہ وہ انڈا نہیں ڈیش ڈیش کا دانہ تھا۔ یعنی بڑٕ غور و فکرِ سان وُچھُن کہِ یہِ چھُنہٕ ٹھوٗل کینٛہہ، بلکہِ یہِ ہسا اوس گیہوں کا دانہ۔ گوٚو گۄڈٕنِچ کھٔج اَسہِ گیہوں کا دانہ۔ ایسا گیہوں کا ڈیش ڈیش اس سے پہلے کسی نے نہیں دیکھا۔ یعنی ییٚلہِ ترٛیٚشوَے آیہِ مےٚ، یِمو ووٚنُکھ ژٕ چھُ، یِمو دۄیو ووٚنُکھ، اَسہِ ہسا چھُنہٕ اَمہِ برٛونٛہہ کانٛہہ یُتھ چیٖزا وُچھمُت، یعنی گیہوں کا دانہ، یُتھ دانَے چھُنہٕ اَسہِ، یُتھ کٕنکہٕ پھوٚل چھُنہٕ کانٛہہ وُچھمُت وُنیُک تام۔ ترٛیٚیِم، اپنے پڑوسی کے مال کی طرف لچائی ہوئی ڈیش ڈیش سے نہ دیکھنا چاہیے۔ یعنی اَسہِ پَزِ نہٕ ہمسایہِ سٕنٛدِس دولتَس کُن نظر تھاوٕنۍ کینٛہہ، یا تٔمۍ کَتہِ اوٚن، تٔمۍ کوٚر، اَسہِ پَزِ پَنٕنۍ محنت پانہٕ کَرٕنۍ۔ اس وقت ہر انسان اپنی ڈیش ڈیش کمائی پر بھروسہ کرتا تھا۔ یعنی پرٛٲنۍ لُکھ ٲسۍ، تِم ٲسۍ پننہِ کمایہِ پٮ۪ٹھ ہر ساتہٕ، پننہِ کمایہِ پٮ۪ٹھ آسان ہر ساتہٕ کران بھروسہٕ، کمایہِ۔ اس لیے اس کا گیہوں اتنا بڑا ہوتا تھا کہ دیکھنے میں انڈے کی ڈیش ڈیش جلتا ہے۔ یعنی یہِ ہسا اوس یوٗتاہ، یہِ دانہٕ اوس یوٗتاہ بوٚڑ، یہِ ہسا اوس باسان ٹھوٗل، لیکن ٹھوٗل اوس نہٕ کِہیٖنۍ۔ سوال، اس کہانی کو پڑھ کر آپ کو کیا سبق ملا؟ یعنی یُس اَسہِ یہِ لیسن پوٚر، گیہوں کا دانہ، اَمہِ لیسنُک مۄختصر نچوڑ، اَمیُک مارل کیٛاہ درٛاو؟ اَمیُک مارل چھُ اَسہِ، اس کہانی کو پڑھ کر ہمیں یہی سبق ملا ہے۔ یُس اَسہِ یہِ لیسن پوٚر، اَمہِ نِش کوٚر اَسہِ یِہوٚے سبق حٲصِل کہ انسان کو ہمیشہ صاف دلی اور نیک نیتی سے کام کرنا چاہیے۔ یعنی یُس تہِ کانٛہہ اِنسان آسہِ، تَس پَزِ نیت تھاوٕنۍ صاف اور نیک نیتی سے پَزِ پَنٕنۍ کٲم کَرٕنۍ۔ دوسروں پر تکیہ نہیں کرنا، یعنی اِنسانَس پَزِ بَنُن انڈِپٮ۪نڈنٹ، خود مختار۔ سُہ گژھِ نہٕ بیٚیہِ سٕنٛدِس بیٛاکھ پَنُن سہارا بَناوُن کینٛہہ، یعنی بیٛاکھ کَمایہِ، مول کَمایہِ، بوے کَمایہِ، بہٕ ہسا تھاوٕ تَتھ پٮ۪ٹھ نظر۔ تَس ہسا پَزِ انڈِپٮ۪نڈنٹ روزُن، خود مختار روزُن، پَنُن محنت پانہٕ کَرٕنۍ۔ اس طرح کام کرنے سے زندگی آسان ہے۔ ییٚلہِ اِنسان پانہٕ انڈِپٮ۪نڈنٹ بَنہِ، اِنسانَس چھِ پَنٕنۍ زندگی بَنان آسان۔ ہر کام میں برکت ہوتی ہے، یعنی پانہٕ خود کٲم کرنہٕ سۭتۍ چھِ کامہِ گژھان برکت۔ انسان کی زندگی لمبی اور صحت مند رہتی ہے۔ اور کٲم کرنہٕ سۭتۍ چھُ اِنسانَس بیٛاکھ اَکھ فٲیدٕ، اِنسان سٕنٛز یُس زندگی آسان چھِ، یہِ چھِ بَنان زیٖٹھ اور بیٚیہِ چھِ اِنسان روزان صحت مند، أمِس چھَنہٕ بٮ۪مارِ پٮ۪وان کِہیٖنۍ، بیماریاں بہت کم ہوتی ہیں۔ یعنی یُس أمۍ سُنٛد خوٗن آسان، یہِ چھُ روزان ہمیشہِ دورٕ کران، ییٚلہِ کٲم روزِ کران، أمِس چھُ تمام بٮ۪ماریو نِش روزان محفوٗظ۔ باقی والسلام، یہِ اوس اَسہِ ییٚمہِ لیسنُک گیہوں کا دانُک سوالات جوابات۔ انشاءاللہ اگر زندگی ٲس، صبح اس سے آگے ہم اور اس کے کام کریں گے۔ باقی والسلام، ٹیچر غلام حسین، HS کُلن۔